السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، یِتھ کٔنۍ تۄہہِ سارنٕے چھو پتہ کہِ کشمیٖرس منٛز اوس پٔتمیو کینٛژھو دۄہو پٮ۪ٹھ موسم واریاہ زیادٕ خراب۔ موسم خراب آسنہٕ کہِ وجہ سۭتۍ تہٕ روٗد پٮ۪نہٕ کہِ وجہ سۭتۍ کوٗتاہ واٹر لیول چھُ جہلمس منٛز ہُریومُت، کیٛاہ سہلابُک یِنُک خطرٕ چھا، اَمیُک چھا کانٛہہ ویٖڈیو کلپ تہِ وٕنکیٚس سوشل میٖڈیاہس پٮ۪ٹھ، سۄ ویٖڈیو کلپ تہِ ہاوو تۄہہِ أسۍ، مگر تَمہِ برٛونٛہہ چھِ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ کہِ ویٖڈیو وٕچھزیو تُہۍ اینڈس تام۔ اگر نہٕ تُہۍ وٕنہِ تہِ سٲنۍ چینل آسیو کوٚرمُت سبسکرایب، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس تہٕ ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ گۄڈٕ ویٖڈیو کلپ، تَمہِ پَتہٕ کَرو یَتھ ویٖڈیوَس منٛز برٛونٛہہ کُن مزیٖد کَتھ۔ بڈشاہ کٔدل پٮ۪ٹھے۔ یہِ وٕچھِو تُہۍ، آبٕچ سطح کۭژاہ چھِ 2:30 بجہِ پٮ۪ٹھے بڑیمٕژ۔ ٲدۍ ٲس یِوان یہِ اورینج لاین اَتھِ، وٕنکیٚنَس چھَنہٕ اورینج لاین اَتھِ یِوان کِہیٖنۍ۔ اُمید چھِ تُہۍ چھِو خۄش تہٕ خۄشحال، اللہ تعالیٰ تھٲینو پننِس حفظ و امانس منٛز۔ لایو براڈکاسٹ کٔرزیو شیئر۔ شہرِ سرینگر پٮ۪ٹھ چھُو تۄہہِ دٔریاے جہلمٕچ اپڈیٹ دِوان۔ أسۍ چھِو تۄہہِ دٔریاے جہلم پٮ۪ٹھ وِجوَلز ہاوان۔ دٔریاوَس چھِ آبٕچ سطح چھِ جہلمس بڑیمٕژ۔ 2:30 بجہِ وٕچھِو تُہۍ کوٗتاہ اوس دٔریاوَس فلو، 2:30 بجہِ کوٗتاہ اوس آب تہٕ وٕنکیٚنَس کوٗتاہ چھُ۔ بۄنہٕ کَنہِ یُس مےٚ فوٹوگراف چھُ ترٛوومُت، یہِ اوس 2:30 بجہِ ہُنٛد آب۔ وٕچھِو تُہۍ، وٕنکیٚنَس چھِنہٕ اورینج لاین اَتھِ یِوان کِہیٖنۍ۔ اللہ تعالیٰ تھٲینو سارنٕے حفظ و امانس منٛز۔ ایڈمنسٹریشن کہِ طرفہٕ چھِ ڈپارٹمنٹن تہِ ہدایت آمٕژ دِنہٕ، یِم تہِ نزدیٖک چھِو بسان، مہربٲنی کٔرِتھ تھوڑا الرٹ روٗزِو۔ أسۍ چھِنہٕ وَنان سہلاب ہسا کھسہِ، یہِ چھُنہٕ مقصد سون بناونُک کینٛہہ۔ سہلاب کھسنٕکۍ چانسز چھِ، ریڈ لاین چھِنہٕ وٕنہِ اللہ تعالیٰ رٔچھِن کراس گٔمٕژ کینٛہہ، البتہ آبٕچ سطح چھِ بڑان۔ أسۍ چھِو تۄہہِ بڈشاہ کٔدل پٮ۪ٹھے۔ ویٖڈیو کلپ چھُ تۄہہِ پوٗرٕ وٕچھمُت، کمنٹن منٛز ؤنۍزیو تُہۍ تہِ پننٮ۪ن پننٮ۪ن ایریاہن ہُنٛد موسمی حالات کیٛاہ چھِ۔ ویٖڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیئر، چینل کٔرزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس ویٖڈیوَس منٛز، توٚتام سارنٕے خۄدا حافظ۔